رباه عفوك إني للنور مدت يداي، نزعت أسرار قلبي. حمد و ثنا، شُکُر تس معبودِ برحقس کُن، یُس حکیٖم چھُ، زبردست حکمت وول پروردگار، نابودس بود کرن وول پروردگار، مشکل حل کرن وول پروردگار۔ اللہ تبارک و تعالیٰ عرشس پٮ۪ٹھ ٲسِتھ فرشہِ کٮ۪ن لوٗکن کُن نظر، ذرس ذرس کُن چھس نظر عرشس پٮ۪ٹھ ٲسِتھ۔ ہر کٲنٛسہِ حفاظت کرن وول، دعا بوزن وول، مشکلات حل کرن وول اکوے ذات، ذاتِ پاکِ حضرت اللہ جل و علا۔ ییٚلہِ اللہ تبارک و تعالیٰ ہس کانٛہہ چیٖز بناوُن چھُ آسان، سُہ چھُ حُکمہٕ یوت کران، کُن، بن سا فیکون، سُہ چیٖز چھُ بنان۔ تٔمِس چھنہٕ چھان دٔسِل لاگنٕچ ضروٗرت کِہیٖنۍ۔ زبردست حکمت وول پروردگار، عزیز حکیم، نابودس بود کرن وول۔ اکہِ ساتہٕ چھُ أکِس موقعس پٮ۪ٹھ ابراہیم علیہ السلام پروردگارس کُن عرض کران، رۄب کران بیان در سورہ بقرہ۔ ابراہیم علیہ السلام چھُ عرض کران رۄبس، وَإِذْ قَالَ إِبْرَاهِيمُ رَبِّ أَرِنِي كَيْفَ تُحْيِي الْمَوْتَىٰ۔ رۄبا، مےٚ ہاو تہٕ ژٕ کِتھ کٔنۍ کرِہن موٗدمُت زِندٕ۔ مےٚ ہاو۔ پیغمبر ابراہیم علیہ السلام رب العالمینس ونان، عرض کران، أَرِنِي كَيْفَ تُحْيِي الْمَوْتَىٰ۔ نہ حض، ژٕ کِتھ کٔنۍ کرِہن موٗدمُت زِندٕ؟ ییٚلہِ اَز اِنسان کٲنٛسہِ ونان، ہے، قیامت چھِ یِنہٕ واجِنۍ، قیامت کہِ پتہٕ، مرنہٕ پتہٕ چھُ بیٚیہِ زِندٕ گژھُن۔ ہے، سُہ کتہِ گوٚو پٲدٕ؟ اِنسان گوٚو میٚژِ سۭتۍ رلہٕ، پتہٕ کتہِ گژھِ بیٚیہِ زِندٕ اِنسان؟ مگر ہیٚچھناوُن عرشہِ وول اکھ، عرشہِ مجیدُک اکھ، عرض کران ابراہیم علیہ السلام، كَيْفَ تُحْيِي الْمَوْتَىٰ، مےٚ ہاو کِتھ کٔنۍ کرِہن ژٕ پروردگارا یہِ موٗدمُت زِندٕ۔ رۄب چھُس کران بیان، قَالَ أَوَلَمْ تُؤْمِنْ۔ اے ابراہیم علیہ السلام، کیٛاہ ژےٚ چھُے نا ایمان؟ ژےٚ چھُے نا یقیٖن؟ ژےٚ چھُے نا بھروسہٕ؟ أَوَلَمْ تُؤْمِنْ؟ قَالَ بَلَىٰ۔ مےٚ حض چھُ یقیٖن۔ کیٛازِ چھُم نہٕ یقیٖن؟ تیٚلہِ کیٛازِ؟ وَلَٰكِنْ لِيَطْمَئِنَّ قَلْبِي، تاکہِ میٲنِس دِلس میلہِ ہے اطمینان۔ میٲنِس دِلس میلہِ ہے اطمینان امہِ سۭتۍ کہِ مےٚ ہاو تہٕ ژٕ کِتھ کٔنۍ کرِہن مُردٕ بیٚیہِ زِندٕ۔ قَالَ أَوَلَمْ تُؤْمِنْ۔ اے ابراہیم علیہ السلام، ایمان چھُے نا، یقیٖن چھُے نا، بھروسہٕ چھُے نا؟ قَالَ بَلَىٰ وَلَٰكِنْ لِيَطْمَئِنَّ قَلْبِي۔ مےٚ حض چھُ بھروسہٕ، مےٚ حض چھُ یقیٖن، وَلَٰكِنْ لِيَطْمَئِنَّ قَلْبِي، میٲنِس دِلس میلہِ ہے اطمینان۔ فرماوان چھُس رۄب، قَالَ فَخُذْ أَرْبَعَةً مِنَ الطَّيْرِ۔ اے ابراہیم علیہ السلام، ژور جانوار رٹُکھ، ژور جانوار رٹُکھ، فَصُرْهُنَّ إِلَيْكَ، یِمنٕے کر نیُک نیُک، یِمے ژیٹُکھ، ثُمَّ اجْعَلْ عَلَىٰ كُلِّ جَبَلٍ مِنْهُنَّ، اور ژور حصہٕ کر پتہٕ یِمن، ژیٖٹِتھ کرُکھ ژور حصہٕ، اور امہِ پتہٕ تھاو ژورن پہاڑن پٮ۪ٹھ، ژورن بالن پٮ۪ٹھ اکھ اکھ حصہٕ۔ ثم ادعوهن، پتہٕ دِ ناد یِمن جانوارن، پتہٕ دِ حظ ناد، یأتینک سعیا، یِم حظ یِن ژےٚ کُن دوران دوران، دوان دوان یِن یِم ژوروے جانوار بیٚیہِ۔ واعلم، اے ابراہیم علیہ السلام، یہِ زان، واعلم ان اللہ عزیز حکیم، ژٕ زان کہِ بے شک چھُ اللہ تبارک و تعالیٰ زبردست حکمت وول۔ تٔمِس چھَنہٕ چھان دٔسِل لاگنٕچ ضروٗرت۔ تٔمِس چھُ کُن فیکون، بَن سا، سُہ چیٖز چھُ بَنان۔ یہِ چھُ رۄبہٕ سٕنٛز قۄدرت، رب العالمیٖنَس طاقت۔ تٔمِس چھَنہٕ اَمہِ کٲنٛسہِ مشورٕچ ضروٗرت۔ یہِ چھُ ابراہیم علیہ الصلوۃ والسلامس وَنان، کیٛاہ کر، کِتھ کٔنۍ کرن بہٕ مردٕ زِندٕ؟ ییٚلہِ أسۍ غور کرو، تدبر کرو یِمن الفاظن پٮ۪ٹھ، یِمن احکامن پٮ۪ٹھ، یِمن آیات مبارکن پٮ۪ٹھ، اسہِ میلہِ اطمینان، اسہِ میلہِ یقین، اسہِ گژھِ بھروسہٕ کہِ اسہِ چھُ ٲخٕر مرنہٕ پتہٕ بیٚیہِ زِندٕ گژھُن، پننہِ پننہِ عملہِ چھُ جواب دیُن، کٔمۍ کیٛاہ آسہِ کوٚرمُت۔ ییٚتے ہوو ابراہیم علیہ الصلوۃ والسلام، بہٕ کِتھ کٔنۍ کرن مردٕ زِندٕ؟ بہرحال، ابراہیم علیہ الصلوۃ والسلام ہُنٛد واقعہ چھُ چلان۔ ابراہیم علیہ الصلوۃ والسلامن کِتھ کٔنۍ دِژ قومس دعوت، پننِس مٲلِس دعوت توحیدس کُن۔ کُنُے زوٚن اوس لڑان کٲفرن سۭتۍ، کُنُے زوٚن اوس لڑان مشرکن سۭتۍ، کُنُے زوٚن اوس لڑان پننِس مٲلِس سۭتۍ یُس بت پرست اوس۔ در سورہ انعام وٕچھ رب العالمین کِتھ کٔنۍ چھُ ابراہیم علیہ الصلوۃ والسلامس ہیٚچھناوان پنُن، یعنی پنٕنۍ یِم چیٖز، پنٕنۍ یِم مخلوقات، کِتھ کٔنۍ چھُس فکرِ تاران، کیٛاہ گوٚو رۄب، کُس گوٚو رۄب۔ غور و تدبر چھُ کران ابراہیم علیہ السلام۔ رب کر بیان کرن پروردگار، وَإِذْ قَالَ إِبْرَاهِيمُ، یاد پٲیِو سُہ وقت، یاد پٲیِو سُہ وقت ییٚلہِ ابراہیم علیہ الصلوۃ والسلامن واز پوٚر، نصیحت کٔرٕن، پننِس مٲلِس ووٚنُن آزرس، کیٛاہ؟ أَتَتَّخِذُ أَصْنَامًا آلِهَةً؟ اے میانہِ بابہٕ صٲب، کیٛاہ ژٕ چھُکھا یِمن بُتن ہُنٛد، یا ژےٚ چھُتھا پنُن معبوٗد یِم بُت سمجھمٕتۍ؟ ژٕ چھُکھا یِمن بُتن ہٕنٛز عبادت کران؟ یہِ چھُتھا پنٕنۍ معبوٗد سمجھمٕتۍ ژےٚ یِم بُت؟ إِنِّي أَرَاكَ وَقَوْمَكَ فِي ضَلَالٍ مُّبِينٍ۔ بہٕ چھُس تۄہہِ وٕچھان، تُہُنٛد قوم تہٕ ژٕ، تُہۍ چھِو ننہِ گُمرٲہی اندر۔ ننہِ گُمرٲہی اندر چھِو تُہۍ۔ اکھ چھُو پانے یِم بُت گڑان، پانے چھُو بناوان یِم قبر، پانے چھُو بناوان مورتی، پانے چھُو کنہِ گڑان، پتہٕ چھُوکھ بناوان، پتہٕ چھُو یِمنٕے عبادت کران۔ تُہۍ، تُہُنٛد قوم چھُ ننہِ گُمرٲہی اندر۔ ابراہیم علیہ السلام توحیدٕچ دعوت دِوان قومس، رۄبس کُن دعوت دِوان قومس۔ امہِ پتہٕ فرماوان پروردگار، وَكَذَلِكَ نُرِي إِبْرَاهِيمَ مَلَكُوتَ السَّمَاوَاتِ وَالْأَرْضِ۔ یِتھے کٔنۍ چھِ أسۍ ابراہیم علیہ الصلوۃ والسلامس ہاوان زمین آسمانٕچ مخلوقات۔ مخلوقات، یِمن مخلوقاتن پٮ۪ٹھ غور و تدبر چھُ ابراہیم علیہ السلام کران۔ کیٛازِ؟ وَلِيَكُونَ مِنَ الْمُوقِنِينَ، تاکہِ یہِ بنہِ مکمل یقین کرن والیو اندر۔ ییٚلہِ رۄب سٕنٛدٮ۪ن مخلوقاتن پٮ۪ٹھ کری، یعنی تدبر، غور، فکر، تاکہِ أمِس میلہِ اطمینان، تاکہِ أمِس میلہِ پوٗرٕ بھروسہٕ، مکمل یقین سپدِ ابراہیم علیہ الصلوۃ والسلامس۔ رب کرن بیان، غور چھُ کران، غور و تدبر چھُ کران ابراہیم علیہ السلام نمن نمن چیٖزن پٮ۪ٹھ۔ فلما جن علیہ اللیل رأى کوکبا۔ دپان اکہِ ساتہٕ ییٚلہِ اکھ وقت ووت، ییٚلہِ راتھ گٔے، راتھ آیہِ، رأى كوكبا، ابراہیم علیہ الصلوۃ والسلام چھُ وٕچھان رٲژ اندر تارُک۔ تارُک گوس نظرِ۔ قال هذا ربي، ووٚنُن، یہِ ہسا گوٚو میون رۄب۔ ابراہیم علیہ السلام دپان، یہِ گوٚو میون رۄب۔ ییٚلہِ تارُک گوس نظرِ، ییٚلہِ راتھ آیہِ، فلما أفل، ییٚلہِ یعنی تارُک تہِ لوس، قال لا أحب الآفلين۔ فرماوان ابراہیم علیہ السلام، ییٚلہِ ہسا یہِ تارُک گوٚو، غٲب گوٚو، یہِ لوس یہِ تارُک، دوٚپُن، بہٕ چھُس نہٕ لوسوٕنٮ۪ن چیٖزن سۭتۍ محبت کرن وول۔ یُس چیٖز لوس، یُس چیٖز گوٚو بالہٕ پٔتۍ کِنۍ یا آسمانس ژھاے یا یہِ گوٚو ڈُبیو، یہِ چیٖز ہیٚکہِ نہٕ میون رۄب بٔنِتھ۔ أمِس سۭتۍ چھُس نہٕ محبت لاگن وول کینٛہہ۔ مےٚ چھُنہٕ اَمہِ چیٖزُک محبت کینٛہہ یُس چیٖز غروب گژھن وول۔ یہِ چھُ سانہِ خٲطرٕ نصیحت۔ یُس چیٖز ییٚمہِ دُنیا درٛاو، یُس اِنسان ییٚمہِ دُنیا درٛاو، سُہ ہیٚکہِ نہٕ اِنسان سُنٛد معبوٗد بٔنِتھ، سُہ ہیٚکہِ نہٕ اِنسان سُنٛد مددگار بٔنِتھ، سُہ ہیٚکہِ نہٕ اِنسان سُنٛد مُشکِل کُشا بٔنِتھ، سُہ ہیٚکہِ نہٕ اِنسان سُنٛد فریاد رس بٔنِتھ، یُس ییٚمہِ دُنیا درٛاو۔ مُشکِل کُشا چھُ پروردگار، فریاد بوزن وول چھُ پروردگار، سٲنۍ مسلہٕ حل کرن وول چھُ پروردگار، یُس عزیز حکیم، زبردست حکمت وول پروردگار۔ ابراہیم علیہ السلام فرماوان، بہٕ چھُس نہٕ أمِس غروب گژھن وٲلِس چیٖزس سۭتۍ محبت تھاوان کینٛہہ۔ فلما رأى القمر بازغا، امہِ پتہٕ ییٚلہِ زوٗن وٕچھن، نپہٕ نپہٕ کروٕنۍ زوٗن، نپہٕ نپہٕ کروٕنۍ زوٗن چھُ وٕچھان ابراہیم علیہ السلام، فرماوان، قال هذا ربي، یہِ ہسا گوٚو میون رۄب۔ یہِ گوٚو میون رۄب، یہِ زوٗن۔ فلما أفل، ییٚلہِ ییٚتہِ، یعنی یہِ تہِ لوس، زوٗن تہِ لوس، اَمہِ پتہٕ فرماوان، قال لئن لم يهدني ربي، ہرگاہ نہٕ مےٚ پنُن پروردگار، پنُن رۄب ہدایت کرِ، لأكونن من القوم الضالين۔ اگر نہٕ مےٚ رۄب کرِ، پنُن رۄب کرِ ہدایت، تیٚلہِ بنہٕ بہٕ تہِ گمراہ لوٗکو اندرٕ۔ یہِ کُس ونان؟ ابراہیم علیہ السلام۔ ییٚلہِ زوٗن وٕچھُن لوسُن، دوٚپُن، یہِ ہیٚکہِ نہٕ میون رۄب بٔنِتھ۔ اگر نہٕ مےٚ رۄب العالمیٖن سیٚز وتھ ہایہِ، تیٚلہِ بنہٕ بہٕ تہِ گمراہو اندرٕ۔ گوٚو رۄبس اوس بار بار زارٕ پار کران، رۄبا، مےٚ ہاو اصلٕچ وتھ، مےٚ کر اصلُک ہدایت۔ ییٚلہِ انسان وٕچھان چھُ کانٛہہ چیٖز لوسن وول، سُہ ہیٚکہِ نہٕ أمِس مدد کٔرِتھ پتہٕ۔ یُس چیٖز قبرِ اندر ووٚتھ، سُہ ہیٚکہِ نہٕ انسانس مدد کٔرِتھ۔ یُس انسان قبرِ اندر ڈاپھ چھُ ترٛٲوِتھ، سُہ ہیٚکہِ نہٕ انسانس پتہٕ مدد کٔرِتھ۔ انسان گژھٮ۪س گُلۍ گنٛڈنہِ، انسان گژھٮ۪س فریاد کرنہِ، مگر نصیحت چھِ اَسہِ قرآن۔ فرماوان، فلما أفل، ییٚلہِ ہسا یہِ تہِ غٲب گٔیہِ زوٗن، ییٚلہِ یہِ لوس زوٗن، دوٚپُن، اگر مےٚ رۄب پنُن ہدایت کرِ، تیٚلہِ بنہٕ بہٕ تہِ گمراہ قومہٕ۔ فلما رأى الشمس بازغة، امہِ پتہٕ ییٚلہِ آفتاب کھوٚت، نپہٕ نپہٕ کرُن آفتاب، دوٚپُن، هذا ربي هذا أكبر، یہِ ہسا چھُ میون رۄب، یہِ چھُ ساروی کھۄتہٕ بوٚڑ رۄب۔ یہِ چھُ بوٚڑ رۄب وۄنۍ آفتاب۔ فلما أفلت، ییٚلہِ یہِ آفتاب تہِ لوس، آفتاب تہِ غروب سپدیو، قال، ابراہیم علیہ السلام ونان، يا قوم إني بريء مما تشركون۔ اے قومہٕ کیو لوٗکو، بہٕ چھُس تتھ بیزار یس تُہۍ شریٖک چھِو ٹھہراوان پروردگارس۔ یِم چیٖز تُہۍ شریٖک چھِوکھ ٹھہراوان پروردگارس، تمیُک چھُس بہٕ بیزار۔ یہِ چھُ سانہِ خٲطرٕ نصیحت۔ اگر أسۍ رۄبس شریٖک ٹھہراوو، کٲنٛسہِ اولیاہس منٛگو، اور فرماو ابراہیم علیہ السلام پننِس قومس، یِم تُہۍ شریٖک چھِوکھ رۄب العالمیٖنس کٔرِتھ، بہٕ چھُس تِمن ہُنٛد بیزار۔ بیزار چھُس بہٕ تِمن۔ اَمہِ پتہٕ کیٛاہ وَنان ابراہیم علیہ السلام؟ "إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين۔" بہٕ چھُس تٔمِس پروردگارس کُن متوجہ، تٔمِس پروردگارس کُن روے کٔرِتھ، "للذي فطر السماوات والأرض"، ییٚمۍ زٔمیٖن آسمان چھُ پٲدٕ کوٚرمُت۔ یہِ کوٚرا بیٚیہِ کٲنٛسہِ پٲدٕ رۄبس ورٲے؟ یہِ آسمان بنووا کٲنٛسہِ رۄبس ورٲے؟ زٔمیٖن بنووا کٲنٛسہِ رۄبس ورٲے؟ بہٕ چھُس تٔمۍ سٕے پروردگارس کُن متوجہ، ییٚمۍ زٔمیٖن آسمان چھُ پٲدٕ کوٚرمُت۔ حنیفاً، بہٕ ہسا چھُس یکرو، شرکہٕ نِش پتھ، شرکہٕ بدعت نِش الگ، یکرو۔ حنیف گوٚو یِہوٚے۔ بہٕ چھُسے حنفی، حنیف، حنیف لفظ چھُ یکرو، شرکہٕ بدعت نِش الگ، رشتہٕ چھُم جوڑُن عرشہٕ وٲلِس آغس سۭتۍ۔ باقٕے گژھِ نہٕ بیٚیِس پٮ۪ٹھ بھروسہٕ آسُن، تٔمِس چیٖزس پٮ۪ٹھ، تٔمِس اِنسانس پٮ۪ٹھ بھروسہٕ یُس ییٚمہِ دُنیا درٛاو۔ حنیفاً وما أنا من المشركين، بہٕ چھُس نہٕ مُشرِکو اندرٕ۔ کیازِ تَمہِ ساتہٕ ٲسۍ آتش پرست، زوٗن پرست، آفتاب پرست، آفتابٕچ عبادت ٲسۍ کران، پۄتلن ہٕنٛز عبادت کران۔ فرمووُکھ ابراہیم علیہ السلامن، بہٕ چھُس بیزار یِمن، یِم چیٖز تُہۍ پروردگارس شریٖک چھُوکھ ٹھہراوان۔ ابراہیم علیہ السلام گۄڈٕ توحیٖدٕچ دعوت، گۄڈٕ توحیٖدٕچ دعوت، مٲلِس تہٕ پننِس قومس دعوت دِوان اسلامس کُن، مگر یِم نہٕ ایمان انان، مول نہٕ ایمان انان، مول نہٕ دعوت مانان پننِس نیٚچوۍ سٕنٛز۔ پیغمبر ابراہیم علیہ السلام، یُس پروردگارن برونٛٹھٕے اوس بنوومُت رُشد، سمجھ بوٗجھ اوسُس کوٚرمُت عطا، فہم اوسُس دیُتمُت سونٛچنُک تہٕ سمجھنُک۔ اور اَمہِ پتہٕ فرماوان در سورہ انبیاء، در سورہ انبیاء کرن بیان پروردگار ابراہیم علیہ الصلوۃ والسلام متعلق، "ولقد آتینا ابراہیم الرشد من قبل"۔ اَسہِ ہسا اوس برونٛٹھٕے ابراہیم علیہ الصلوۃ والسلامس سمجھ بوٗجھ کوٚرمُت عطا، فہم کوٚرمُت عطا۔ "وکنا بہ عالمین"، تاکہِ یہِ گژھِ، یعنی أسۍ چھِ أمۍ سٕنٛدۍ احوال زانن وٲلۍ، بخوٗبی زانن وٲلۍ أمۍ سٕنٛدۍ احوال۔ اَمہِ پتہٕ فرماوان بیٚیہِ، "وَإِذْ قَالَ لِأَبِيهِ"، یاد کٔرِو، یاد پٲیِو ییٚلہِ ابراہیم علیہ الصلوۃ والسلام پننِس مٲلِس ووٚن، "لِأَبِيهِ وَقَوْمِهِ"، بیٚیہِ پننِس قومس، "مَا هَٰذِهِ التَّمَاثِيلُ، مَا هَٰذِهِ التَّمَاثِيلُ الَّتِي أَنْتُمْ لَهَا عَاكِفُونَ"، تۄہہِ کیٛاہ یِم مورتی یعنی پانے گڑان اور یِمنٕے پٮ۪ٹھ چھِ پتہٕ جٔمِتھ بِہِتھ، یِمنٕے پٮ۪ٹھ چھُ آسان پتہٕ اعتکاف، یعنی تِتھ کٔنۍ بِہِتھ یِمن مورتین عبادت کرنہٕ خٲطرٕ؟ تۄہہِ کیٛاہ سمجھمُت؟ تُہۍ کیٛاہ کران یِم مورتین ہٕنٛز عبادت؟ کیٛازِ؟ یِمو کیٛاہ ووٚن، قومن کیٛاہ ووٚن جواب؟ یہِ أسۍ چھِ ونان، یہِ أزِکۍ لوٗکھ چھِ ونان۔ کیٛاہ ونان؟ پٔتمہِ جمعہ تہِ کوٚر مےٚ عرض۔ کیٛاہ ووٚن قومن؟ امہِ ساتہٕ کیو قومو، "قالوا وجدنا آباءنا لها عابدين"۔ ہے، اَسہِ ہسا وُچھ پنُن مول موج یِتھے کٔنۍ عبادت کران۔ أسۍ چھِ ونان یہِ، ہے، یہِ پتہٕ پٮ۪ٹھ آیہِ کران کران۔ یہِ سانیو مالیو ماجو کوٚر۔ اور یِہے کتھ ووٚن تمہِ ساتہٕ قومن، تمہِ ساتہٕ کیو مشرکو ابراہیم علیہ الصلوۃ، یہِ یِتھے کٔنۍ عبادت کران۔ واپس کیٛاہ ووٚن ابراہیم علیہ الصلوۃ والسلامن قومس؟ "قال لقد كنتم أنتم وآباؤكم في ضلال مبين"۔ تُہۍ بیٚیہِ تُہُنٛد مول موج، "وآباؤكم في ضلال مبين"، تُہۍ تہٕ تُہُنٛد مول موج چھِ أمِس ننہِ گُمرٲہی اندر۔ ننہِ گُمرٲہی اندر تُہۍ تہٕ تُہُنٛد مول موج۔ مُسلمانس پزِ نہٕ یہِ ونُن، ہے، یہِ بہٕ پتہٕ پٮ۪ٹھ آسہِ کران کران، تی کرے بہٕ برونٛٹھ کُن۔ ییٚلہِ قرآن چھُ واضح، حق چھُ واضح، پتہٕ کیٛاہ ونہِ اتٮ۪تھ دٔلیٖل، یہِ سانیو مالیو ماجو کوٚر؟ امہِ پتہٕ فرماوان، "قالوا أجئتنا بالحق أم أنت من اللاعبين"۔ یِم قوم ونان ابراہیم علیہ الصلوۃ والسلامس، اے ابراہیم علیہ السلام، کیٛاہ ژٕ چھُکھا پوٚز ونان اسہِ کِنہٕ یِتھے کٔنۍ چھُکھ مذاق کران اسہِ؟ کِنہٕ مذاق چھُکھ کران؟ پوٚز چھُکھا ونان؟ ژٕ آکھا پوٚز ہٮ۪تھ اسہِ نِش؟ کِنہٕ یِہوٚے ٹھٹھٕ مکھول چھُکھ اسہِ سۭتۍ کران؟ قال بل، بہٕ چھُس نہٕ ٹھٹھٕ مکھول کران۔ بل ربكم ورب السماوات والأرض الذي فطرهن وأنا على ذلك من الشاهدين۔ بل، بہٕ نسا چھُس تۄہہِ ونان، ٹھٹھٕ مکھول چھُس نہٕ کران، بلکہِ تُہُنٛد رۄب چھُ سُہ رۄب یُس آسمانن ہُنٛد پٲدٕ کرن وول چھُ، ییٚمۍ زٔمیٖن آسمان پٲدٕ چھُ کوٚرمُت، سُے چھُ تُہُنٛد رۄب۔ وأنا على ذلك من الشاهدين، اتھ کتھِ پٮ۪ٹھ چھُسے بہٕ گواہ، اتھ کتھِ پٮ۪ٹھ چھُس بہٕ گواہ، اتھ چھُس بہٕ، یعنی تۄہہِ گواہی چھُس بہٕ تۄہہِ دِوان اتھ۔ امہِ پتہٕ چھُکھ فرماوان ابراہیم علیہ السلام، وتالله لأكيدن أصنامكم بعد أن تولوا مدبرين۔ رۄبہٕ سُنٛد چھُم قسم، یِمن خلاف کرٕ بہٕ اکھ سٲزش۔ یِمن پۄتلن تُہۍ نٮ۪مان چھِو، یِمن بُتن تُہۍ نٮ۪مان چھِو، بہٕ بناو اکھ چال یِہنٛدِ خٲطرٕ، ییٚمہِ ساتہٕ تُہۍ یعنی یِمن نِش نیٖرِو۔ ییٚلہِ اَکہِ ساتہٕ سپدیو واقعہ اکھ، یِمنٕے مُشرِکن اوس اکھ جشن اوسُکھ، تیوہار اوسُکھ، پھرٛوو اوسُکھ، یِمے درٛاے اور ابراہیم علیہ الصلوۃ والسلامس چھُ ونان، ژٕ تہِ یہِ سا اَسہِ سۭتۍ جشنہٕ بناونہِ، مٲلہٕ بناونہِ، پھرٛوو بناونہِ۔ پننہِ قٕسمُک ٲس یِتھ کٔنۍ اَسہِ چھِ عیٖد، اسلٲمی عیٖد، تِم تہِ ٲسۍ بناوان اکھ دۄہ یہِ تیوہار، تِم تہِ ٲسۍ بناوان جشن اکھ دۄہ۔ ابراہیم علیہ الصلوۃ والسلامس چھُ ونان، ہے، ژٕ تہِ اَسہِ سۭتۍ، ژٕ تہِ اَسہِ سۭتۍ مٲلہٕ بناونہِ۔ مگر ابراہیم علیہ الصلوۃ والسلام چھُ کران، فنظر نظرة إلى النجوم، در سورہ صافات، یہِ کران آسمانس کُن نظر، یہِ کران تارکن کُن نظر، فرمان چھُ، إني سقيم، بہٕ ہسا چھُسو بیمار۔ یعنی بہٕ ہٮ۪کہٕ نہٕ اتھ تیوہارس اندر یِتھ، بہٕ ہٮ۪کہٕ نہٕ اتھ، یعنی اتھ جشنس تہٕ میٖلادس تہٕ اتھ پھرٛیوِس اندر ہٮ۪کہٕ نہٕ بہٕ تۄہہِ سۭتۍ یِتھ۔ أمۍ زون موقعہٕ غنیٖمت۔ کیٛازِ ییٚمہِ ساتہٕ یِم درٛاے، ییٚمہِ ساتہٕ یِم درٛاے، یِم لوٗکھ جشنہٕ بناونہِ، مٲلہٕ بناونہِ، پھرٛوو بناونہِ، اور أمِس آو موقعہٕ، یہِ سیٚدیو بُتن ہٕنٛدِس اتھ کمرس اندر، اتھ گرس اندر، ییٚتہِ یِم بُت ٲسۍ یِمو تھٲومٕتۍ۔ یِم لوٚگ یِم ابراہیم علیہ السلام یِم بُت ونٕنۍ، ألا تأكلون۔ یِمو اوس آسان پنٕنۍ پنٕنۍ چیٖز یِمن برونٛٹھ کُن تھوٚمُت، حلوٕ تھٲمٕتۍ، مٮ۪وٕ تھٲمٕتۍ برونٛٹھ کَنہِ یِمن کنٮ۪ن، اور یہِ لوٚگ یِمن ٹھٹھٕ مخول کرنہِ یِمن بُتن۔ ألا تأكلون، کیٛاہ کھٮ۪وان چٮ۪وان چھِو نا اے بُتو؟ ما لكم لا تنطقون، کیٛاہ کلام چھِو نا کران؟ کیٛاہ أمِس ٲس پتہ یِمے کنہِ چھِ، وۄنۍ لوٚگ یہِ یِمن، یعنی یِمن ٹھٹھٕ مخول کر، یعنی یِمن معبوٗدن، یِم معبوٗد ٲسۍ بنٲومٕتۍ، کنٮ۪ن ہٕنٛدۍ پۄتٕلۍ ٲسِکھ بنٲومٕتۍ، ٹھٹھٕ مخول کران، کیٛاہ کھٮ۪وان چھِو نا، کتھ چھِو نا کران؟ اور موقعہٕ آس، ییٚلہِ سٲری ژھٕنِن پھُٹرٲوِتھ، اکوے تھووُن، بوٚڑ بُت تھوونکھ کھڑا اور أمسٕے پٮ۪ٹھ تھووُن مکٕژ۔ کیٛازِ یِمن سوال کرنہٕ، ییٚمہِ ساتہٕ یِم أمِس پرٛژھن، یِمن اوس پتہ کُس چھُ پتھ، أمِس پرٛژھن، یہِ کوٚرتھا ژےٚ یہِ حال؟ أمِس اوس نا واپس جواب دیُن، مگر وٕچھِو فہم کیٛاہ اوس ابراہیم علیہ الصلوۃ والسلام، بوٚڑ بُت تھوونکھ أتھی۔ ییٚلہِ قوم آو واپس، قومن ییٚلہِ حال وٕچھ، بُتن کوٚرمُت یہِ حالت، بُت آمٕتۍ پھُٹراونہِ، اکوے چھُ کھڑا، اور یِم لٔگۍ أمِس وننہِ، اے ابراہیم علیہ السلام، کیٛاہ ژےٚ گُزروتھا سانٮ۪ن معبوٗدن سۭتۍ یہِ حال؟ أمۍ دوٚپ، نہ، تُہۍ پرٛژھِو أمِس بٔڑِس أکِس، إن كانوا ينطقون، اگر یہِ کلام کرن وول چھُ، أمِسٕے پرٛژھِو، یِہٕنٛز تُہۍ عبادت چھِو کران، أمِس بٔڑِس أکِس پرٛژھِو، یہِ کٔمۍ کوٚر؟ یِم کیٛاہ ونہِ ہے؟ بہٕ قوم کیٛاہ دِیہِ جواب؟ ییٚمہِ ساتہٕ ووٚنُکھ أمِس بٔڑِس أکِس پرٛژھِو، قوم کیٛاہ وَنہِ ہے؟ یہِ کیٛاہ وَنہِ ہے یہِ بوٚڑ بُت؟ یِمن اوس پتہ یہِ کٔنۍ چھِ، یہِ أسۍ ہے گڑان، أسۍ ہے بناوان، اَسہِ ہے بنٲے یِم پۄتٕلۍ، اَسہِ ہے تھٲے یِم لٲگِتھ اَتٮ۪تھ، أسۍ چھِ یِہٕنٛز عبادت کران، یہِ کیٛاہ کلامہ کرِ؟ کِہیٖنۍ ہیوٚک نہٕ قومن جواب۔ قومن بنٲو سٲزِش، زٲلِہُن سا ابراہیم علیہ السلام، کٔرِو سا پننٮ۪ن معبوٗدن مدد اور ابراہیم علیہ السلام زٲلِہُن۔ ییٚلہِ نار کوٚرُکھ جمع، مختصر کرٕ بہٕ بیان، نار کوٚرُکھ جمع اور ابراہیم علیہ السلام آو أتھۍ نارس اندر ترٛاونہٕ۔ کوتاہ آو نار جمع کرنہٕ، کوتاہ آو زیُن جمع کرنہٕ۔ اور ییٚلہِ ابراہیم علیہ السلام اتھ اندر آو ترٛاونہٕ، أمۍ پوٚر یُتُے، حسبي الله ونعم الوكيل، حسبي الله ونعم الوكيل، کٲفی چھُم پروردگار، سُے چھُ میون کارساز۔ پروردگارن کوٚر حُکم نارس، يا نار كوني بردا وسلاما على إبراهيم۔ اے نار، ٹھنڈ گژھ۔ ابراہیم علیہ الصلوۃ والسلام، ابراہیم علیہ الصلوۃ والسلام پٮ۪ٹھ سلامتی۔ نہ گژھٮ۪س زیادٕ تۭر لگٕنۍ، نہ گژھٮ۪س توٚت لگُن۔ ییٚلہِ درٛاو، ییٚلہِ واقعہ سپدیو، پوش پھُلرٲے پروردگارن، اتھ نارس گُلزار پھُلرٲونس۔ امہِ پتہٕ درٛاو، یہِ واقعہ سپدیو عراقس اندر، امہِ پتہٕ کٔرٕن ہجرت شامس کُن۔ اتہِ درٛاو، ییٚلہِ واقعہ سپدیو، یہِ نارُک واقعہ، اتہِ کٔرٕن پتہٕ ہجرت، درٛاو شامس کُن۔ شامس اندر ییٚلہِ ووت، دوٚپُن، إني ذاهب إلى ربي سيهدين، در سورہ صافات۔ بہٕ ہسا گژھٕ تٔمِس پروردگارس کُن، عنقریب ہاوِ مےٚ سیٚز وتھ پروردگار۔ إني ذاهب إلى ربي سيهدين۔ بہٕ ہسا گژھٕ رب العالمینس کُن، یُس رب مےٚ سیٚز وتھ ہاوِ، سیٚزِ وتہِ ہٕنٛز رہنمٲیی کرٮ۪م۔ امہِ پتہٕ چھُ دعا منٛگان، دعا چھُ منٛگان، رب هب لي من الصالحين۔ ربا، مےٚ کر تہٕ صالح اولاد عطا، نیک اولاد عطا، بُردبار لڑکہٕ کرتم عطا۔ یہوے چھُ دعا منٛگان۔ اما کر سوٗزُس پروردگارن اولاد؟ کینٛہہ چھِ ونان 83 وُہٕرۍ، کینٛہہ ونان 86 وُہٕرۍ، کینٛہہ ونان 90 وُہٕرۍ سوٗزُس پروردگارن اولاد اسماعیل علیہ السلام۔ توٚتام اوس دعا کران، توٚتام اوس دعا کران پروردگارس کُن، رب هب لي من الصالحين۔ 86 وُہٕرۍ یا 90 وُہٕرۍ سوٗزُس پروردگارن اولاد پیغمبرس۔ أسۍ دعا منٛگان، ہے قبوٗلٕے نہٕ گژھان، ہے دعا منٛگان بوزنٕے نہٕ پروردگار، نعوذ باللہ۔ اَسہِ چھُ آسان دعا کرٕنۍ، یہِ کیٛازِ گوٚو نہٕ وۄنۍ قبوٗل؟ یہِ کیٛازِ کوٚر نہٕ رۄبن یِتھَے کٔنۍ قبوٗل؟ ییٚلہِ أسۍ دعا چھِ منٛگان، أمۍ کیٛازِ کوٚر نہٕ دستخط سانہِ عرضہِ؟ مگر ابراہیم علیہ السلام تیٖژ سختی تُلِتھ، تیوٗت پنُن وطن ترٛٲوِتھ، نارس اندر تہِ آو ترٛاونہٕ، مگر دعا منٛگان پروردگارس، 90 وُہٕرۍ چھُس پروردگار سوزان اولاد، نیک اولاد، صالح اولاد۔ کیٛازِ منٛگُن رب العالمینس، رب هب لي من الصالحين، ربا مےٚ کر تہٕ نیک اولاد، صالح اولاد کر تم عطا۔ بہرحال، پروردگارس منٛگو أسۍ، سانہِ پروردگار اَسہِ دِ حق وننُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق۔ پروردگار اَسہِ دِ حقس پٮ۪ٹھ عمل کرنُک توفیق۔ پروردگار اَسہِ دِ حقس پٮ۪ٹھ عمل کرنُک توفیق۔ اَسہِ دِ قرآن سمجھنُک توفیق۔ اَسہِ دِ قرآن سمجھنُک توفیق۔ اَسہِ ہاو سیٚز وتھ، اَسہِ ہاو سیٚز وتھ۔ اے سانہِ پروردگار، اَسہِ ہاو سیٚز وتھ۔ اے سانہِ پروردگار، اَسہِ ہاو سیٚز وتھ۔ آمین۔ وآخر دعوانا أن الحمد لله رب العالمين۔